السلام علیکم ورحمۃ اللہ۔ دوستو، یِتھ پٲٹھۍ تۄہہِ بوٗزمُت آسیو، سکیٖنہ رشی یۄس وادی کٔشیٖرِ ہٕنٛز معروٗف سِنٛگَر ٲس، مشہوٗر سِنٛگَر ٲس، أمۍ کوٚر توبہٕ حال حالٕے۔ تہٕ اللہ تعالیٰ بوٗزِن أمۍ سٕنٛدٮ۪ن گۄناہَن سۭتۍ سۭتۍ کٔرِن سانٮ۪ن گۄناہَن تہِ مغفرت، اَسہِ تہِ دِیِن توفیٖق اَصٕل اَصٕل رٕژ رٕژ کامہِ کَرنٕچ۔ تہٕ واریاہ خۄش گوٚو پرٛٮ۪تھ کٲنٛسہِ مُسلمان سُنٛد دِل، تِکیٛازِ أمۍ سٕنٛدِ سۭتۍ ٲسۍ سَپدان بیٚیہِ تہِ کینٛہہ گۄناہَن منٛز، یِم أمِس پَسنٛد ٲسۍ کَران تہٕ أمۍ سٕنٛدۍ سانٛگٕز ٲسۍ بوزان تہٕ أمۍ سٕنٛدۍ ویٖڈیوز ٲسۍ وٕچھان۔ حالانکہِ بالکل صحیح سٹیپ تُل أمۍ، واریاہ اَصٕل سٹیپ تُل أمۍ۔ ییٚلہِ اللہ أمِس سٕنٛدِس دِلَس منٛز کانٛہہ ایٖمانٕچ کانٛہہ اَکھ زٕژ چھےٚ ٲسمٕژ، تَمے سۭتۍ بَچے یہِ، تَمے سۭتۍ آیہِ یہِ اللہ تعالیٰ سٕنٛدِ قُربَس اَندَر۔ تہٕ اللہ تعالیٰ چھُ فرماوان، ییٚلہِ اَکھ اِنسان توبہٕ چھُ کَران، أمِس ٲسۍتَن آسمان پٮ۪ٹھ زٔمیٖنَس تام گۄناہ، اَکہِ أچھ قطرٕ سۭتۍ چھُس بہٕ أمِس معاف کَران۔ اللہ تعالیٰ کٔرِن سٲنۍ گۄناہ تہِ معاف، اَسہِ تہِ دِیِن توفیٖق رٕژ رٕژ کامہِ کَرنٕچ۔ اگر نہٕ یِتھ ویٖڈیو شِیَر کَرو، لُکَن تام کِتھ کٔنۍ واتہِ یِتھ نِوٕز کہِ یِتھ معروٗف سِنٛگَر ییٚمۍ یِتھِس پلیٹ فارمَس پٮ۪ٹھ ترٛوو یہِ گۄناہ، تہٕ اَسہِ پَزِ نا کم سے کم پنٛنیو موبایلو منٛز، گَرو منٛز یِتھۍ چیٖز ایٚوایِڈ کَرٕنۍ، تاکہِ سون ماحول تہِ بَنہِ اَصٕل تہٕ سون ایٖمان تہِ سَپدِ مضبوٗط۔ باقٕے شُکریہ۔ بوٗزِو وۄنۍ بِلال کُمار صٲبنہِ آوازِ منٛز کیٛاہ کیٛاہ سَپُد اَتھ دوران۔ باقٕے شُکریہ۔ السلام علیکم۔ محمد صلی اللہ علیہ وسلمن فرموو، انسان سٕنٛدٮ۪ن رگن منٛز چھُ شیطان تِتھے پٲٹھۍ دورٕ دورٕ کران، یِتھ پٲٹھۍ انسانس خوٗن چھُ رگن منٛز دورٕ دورٕ کران۔ بہرحال، یہِ چھِ میٲنۍ ہمشیر، میٲنۍ بچی تہِ، کیازِ مےٚ چھِ بچی 11 ؤرِش وٕنکٮ۪ن پنٕنۍ، تہٕ اللہ تعالیٰ کٔرِن أمِس اصلُک ہدایت۔ بہٕ چھُس بڑٕ مشکوٗر أمِس پننہِ بیٚنہِ ہُنٛد کہِ ییٚمِس پنُن اکھ پاسٹ گُزریومُت اوس تتھ چیٖزس سۭتۍ یتھ ناراض اوس خۄدا تہِ تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وآلہ وصحبہ وسلم۔ تہٕ چوٗنٛکہِ مےٚ چھُ اکہِ دۄہ أمۍ سُنٛد ناو ہیوٚتمُت پننِس بیانس اندر، سُہ چھُنہٕ مےٚ امہِ غرضہٕ ہیوٚتمُت کینٛہہ کہِ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن کہِ بہٕ کرن یہِ ہٲٹ یا بہٕ کرن أمۍ سُنٛد دِل گژھِ امہِ سۭتۍ مجروح۔ نہ، مےٚ اوس یِہوٚے ذہن کہِ اگر أمِس تام یہِ کلام ووت، یہِ کتھ واتہِ، مُمکِن کہِ أہنٛدِس دِلس ما گژھِ احساس، أمِس ما گژھِ پننہِ جایہِ یہِ احساس کہِ بہٕ چھَس اُمتی حضرت رسول تاجدار صلی اللہ علیہ وسلم۔ تہٕ یہِ چھِ مےٚ بیٚنہِ، أمۍ سُنٛد ناو تۄہہِ بوٗزمُت آسِوٕ سوشل میٖڈیاہَس پٮ۪ٹھ تہِ، وٕچھان تہِ ٲسِوُن تُہۍ یہِ سوشل میٖڈیاہَس اندر۔ سکیٖنہ ریشی سٕنٛدِس ناوَس پٮ۪ٹھ ٲس یہِ واریاہ زیادٕ پاپُلر آمٕژ کرنہٕ، واریاہ زیادٕ ہاے لایٹ ٲس یہِ آمٕژ کرنہٕ، لیکن أمۍ کوٚر آز یتھ محفلہِ اندر، یتھ مولوٗد چہِ مجلسہِ اندر مےٚ برونٛٹھ کنہِ امہِ چیٖزُک اعتراف کہِ مےٚ حض گٔے پتھ کُن غلطی، امہِ مزید گژھِ نہٕ مےٚ وۄنۍ تِم غلطی کینٛہہ یِم مےٚ پتھ کُن گٔمژٕ چھِ۔ البتہ بہٕ چھُس أمِس بڑٕ ایپرِشیٹ۔